شيء قدير۔ برحمتك يا أرحم الراحمين۔ اللهم كن لوليك الحجة ابن الحسن صلواتك عليه وعلى آبائه في هذه الساعة وفي كل ساعة وليا وحافظا وقائدا وناصرا ودليلا وعينا حتى تسكنه أرضك طوعا وتمتعه فيها طويلا برحمتك يا أرحم الراحمين. يا وصي الحسن والخلف الحجة، أيها القائم المنتظر المهدي، يا ابن رسول الله، يا حجة الله على خلقه، يا سيدنا ومولانا، إنا توجهنا واستشفعنا وتوسلنا بك إلى الله وقدمناك بين يدي حاجاتنا. يا وجيها عند الله، اشفع لنا عند الله. يا وجيها عند الله، اشفع لنا عند الله. إلهي بحق الحسين وجده وأبيه وأمه وأخيه والأئمة المعصومين من ذريته وبنيه، نجنا من الغم الذي نحن فيه. الٰہی پروردگارا، معبودا، خداوندا، یا اللہ، یتھ مجلس سوز پنٕنۍ رحمت۔ خدایا، یہِ مجلس کرُن مجلس نورانی۔ یہِ مجلس کرُن مجلس رحمانی۔ پروردگار، اگر مجلس اندر کانٛہہ بیمار، بیمارو، بیمار دارو چھُ التماس دعا کوٚرمُت، شفیع اسیر شام، ژوٗرِم امام، امام زین العابدین علیہ السلام۔ پروردگارا، ییٚمیان کرُکھ دادٮ۪ن دوا، مرضن شفا، بزرگ تھاوُکھ با صحت و سلامت، جوانن کر رٲچھ تہٕ رفاقت، بے روزگار جوانن کر روزگار عطا، طالب علم کرُکھ کامیاب، اسہِ سارنٕے کر حج بیت اللہ روزی، 14 معصومن ہٕنٛز زیارت کر نصیب۔ پروردگارا، یِم مرحوم کٔرزن غریق بحر رحمت۔ دُنیہُک کانٛہہ سہو خطا آسٮ۪س، بپاسِ علی اکبر تتھ کٔرزٮ۪س درگُزر۔ أمۍ سُنٛد روح کٔرزِ مسرور۔ یِمن تہِ ییٚتٮ۪تھ مول موج گُزرے، یِہُنٛد مول موج کرُن غریق بحر رحمت۔ یِمن مول موج زندے مہکی رسان، مٲلِس ماجہِ ہُنٛد سایہِ تھاو تا دیر بحال باقی۔ پروردگارا، ییٚمۍ ییٚمۍ مےٚ بندے حقیرس التماس دعا کوٚرمُت، یِمن یِمن توقع دعا، شفیع مجلس جناب زہرا سلام اللہ علیہا، سارنٕے ہٕنٛدۍ نیک حاجات تھاو روا۔ ببرکت صلوات۔ اللهم صل على محمد وآل محمد۔ بہرحال، مجلس ترحیم چھِ اکھ مول، اکھ مومن چھُ اَسہِ نِش جُدا گوٚمُت۔ خدا کٔرِنس ییٚمہِ مجلس ہٕنٛدِ برکت غریق بحر رحمت۔ آمین۔ چونکہ وقت چھُنہٕ زیادٕ، بہٕ تُلہٕ ہا اَندٕ پٮ۪ٹھ مضموٗن۔ موعظہ حسنہ تہِ چھُ، تَمہِ پتہٕ چھُ بیٚیہِ مرثی تہِ۔ أمِس مرحوٗمس اوس شوق، أمۍ کریو واریاہ لٹہِ شوق، اندر اژ، اندر اژ، تہٕ مگر بہرحال، یہِ چھُ دُنیا یُتھُے۔ جناب زہرا کٔرنس قبر پُرنوٗر۔ بالکل مختصر زٕ ترٛےٚ بانہٕ ونہٕ بہٕ تہٕ بس، یاد وٲری۔ فرماوان سُہ گُل نَے پھۄلہِ ہے یہِ دُنیا۔ ؤنِو گَرٕ۔ سُہ گُل نَے سُہ گُل نَے پھۄلہِ ہے یہِ دُنیا، سُہ گُل نَے صلوات۔ گۄڈے ٹھیٖک کوٚرُکھ، یِتھسٕے کالس یِوان مٔشِتھ۔ یہِ چھُ منٛزٕ باغُک رسے وَنُن۔ سُہ گُل نَے پھۄلہِ ہے یہِ اوس خار زارے اوس خار تسٕنٛدے نوٗرِ نگاہ اسلام، تسٕنٛدے نوٗرِ لبہِ نوٚو بہارے، لبہِ نوٚو۔ پروردگار کٔرنو یِمن دہانن راش تہٕ رفاقت۔ پرٛٮ۪تھ دادِ نِش، پرٛٮ۪تھ بلایہِ نِش تھٲینو محفوٗظ۔ یعنی یہِ دُنیا، یہِ ہسا چھُ باغ۔ امہِ باغُک باغبان چھُ پروردگار۔ باغٕکۍ پٲٹھۍ پھۄلنٲوٕن یہِ قۄدرت۔ اما ییٚلہِ پھۄلنٲوٕن، ییٚلہِ بہار دیُتنس، کسٕنٛدِ سۭتۍ؟ جناب محمد مصطفیٰ۔ بقول حقانی صاحب، گوٚو جہاں تازٕ۔ جہاں گوٚو کمہِ سۭتۍ؟ بررخسارِ رسول عربی۔ روٚٹ گُلو مُشک کتہِ؟ زِ گفتارِ رسول عربی۔ یِہوٚے وَنان سون مرثی نگار۔ سُہ گُل نَیہِ پھۄلہِ ہے اتھ باغس منٛز، باغ چھُ باغِ قۄدرت، اگر نہٕ یہِ گُل پھۄلہِ ہے، یہِ دُنیا اوس خار زارے، تیٚلہِ اوس یہِ کٔنٛڈۍ مٲدان، تیٚلہِ اوس یہِ کٔنٛڈۍ مٲدان۔ یِتھے کٔنۍ أمِس اِنسان سٕنٛز زندگی چھُ خار زار، ییٚمہِ سٕنٛزِ زندگی منٛز آسہِ نہٕ سیرتِ محمد و آلِ محمد۔ اللهم صل على محمد وآل محمد۔ أمۍ سٕے اِنسان سٕنٛز زندگی چھِ باغٕکۍ پٲٹھۍ بہار سۭتۍ بھرنہٕ آمٕژ، یَس سٕنٛزِ زندگی منٛز یِہٕنٛز سیرت آسہِ۔ اللهم صل على محمد وآل۔ کیازِ یِہنٛدِس ذِکرس چھُ پروردگارن یہِ اثر تھوٚومُت۔ کیٛاہ اثر؟ یُس بہارس چھُ، یُس بہار، سُہ اوس نعمتن گُلٮ۪ن پھۄلناوان۔ اللهم صل على محمد وآل محمد۔ جہاں روشن است از جمال محمد صلی اللہ علیہ وسلم۔ دپان، یہِ دُنیا چھُ روشن کمہِ سۭتۍ؟ از جمال محمد صلی اللہ علیہ وسلم۔ یہِ ژۄپور یُس وٕچھان چھُ، یہِ چھُ جمال محمد مصطفیٰ، یس سٕنٛدِ برکت خدایَن یہِ سورُے پٲدٕ۔ ارم تازہ گشت، ہے جنت تہِ ہا گوٚو تازٕ از وصالِ محمد۔ اللهم صل على محمد وآل محمد۔ ییٚلہِ تسٕنٛدِ سۭتۍ جنتس آیہِ تازگی، وۄنۍ کُس اَژِ جنتس؟ وۄنۍ کُس اَژِ؟ ییٚمۍ تازگی آسہِ أمۍ سٕنٛدِ عشقہٕ سۭتۍ پننِس وجوٗدس دِژمٕژ۔ اللهم صل على محمد۔ ییٚمۍ پنُن ضمیٖر تازٕ آسہِ تھوٚومُت رسول اللہ سٕنٛدِ سیرتس سۭتۍ۔ اللهم صل على محمد۔ الہی پروردگارا، شفیع چھُ یِہوٚے جناب۔ اَسہِ سارنٕے أتھۍ پٮ۪ٹھ زندگی گُزارنُک کر توفیق عطا۔ آمین۔ تاوُنن سُہ گُل نَیہِ پھۄلہِ ہے، یہِ دُنیا اوس خار زارے۔ وۄنۍ ییٚلہِ سُہ جناب سوٗزُن، تسٕنٛدِ سۭتۍ کیٛاہ گوٚو؟ تسٕنٛدِ نوٗرِ نگہہِ اسلام لبہِ نوٚو بہار۔ اللهم صل على محمد وآل۔ جناب آدم علیہ السلام سٕنٛدِ پٮ۪ٹھٕ تا جناب عیسیٰ علیہ السلام آے نا پیغمبر دیٖن ہٮ۪تھ، شریعت ہٮ۪تھ آے نا، مگر یِم تمام ادیان، تمام یِم شریعت، یِم کٔرۍ منسوخ پروردگار۔ دوٚپُن، تا قیامت روزِ اَکٕے شریعت، تا قیامت اَکُے دیٖن، یِہوٚے دیٖنِ محمد مصطفیٰ صلی اللہ علیہ وسلم۔ اللهم صل على محمد وآل محمد۔ تسٕنٛدے نوٗرِ نگہہِ اسلام لبہِ نوٚو بہارے۔ سانہِ زندگی چھُ اسلام سۭتۍ بہار، مگر أمِس جناب سٕنٛدِ وجوٗد سۭتۍ چھُ اسلامس بہار۔ اللهم صل على محمد وآل محمد۔ أمِس سُنٛد وجوٗد نازنیٖن چھُ سراپا دیٖن تہٕ اسلام۔ اللهم صل على محمد۔ توے چھُ علامہ اقبال ونان، دوٚپ، مصطفیٰ برسان خویش را۔ ژٕ واتناو پنُن پان کٔمِس نِش؟ جناب محمد مصطفیٰ۔ کہ دین ہمہ اوست، کیازِ دیٖن چھُ سورُے سُے جناب۔ گر بہ او نرسیدی، وۄنۍ اگر تٔمِس نِش ژٕ واتکھ نہٕ، تمام بو لہبی است، تیٚلہِ حظ چھُو سٲری ابو لہبی۔ تیٚلہِ ہیٚکِو نہٕ ؤنِتھ أسۍ چھِ ابو ترٲبی، یوٚتام نہٕ پنُن پان أمِس جنابس تام واتنٲیِو۔ اللهم صل على محمد۔ گوٚو ابو ترٲبی صفت چھِ یِہے، أسۍ واتناوو پنُن پان أمِس جنابس نِش، رشتہٕ بناوو۔ سُہ رشتہٕ چھُ یِہوٚے سیرتُک۔ خدایا شفیعین مئی جناب زہرا سلام اللہ علیہا، اسہِ سارنٕے أتھۍ پٮ۪ٹھ زندگی گُزارنُک کر توفیق عطا۔ ونہ کرٛیکھ؟ فی الحال گٔژ پوٗشِو نہٕ تُہۍ، کرٛیکھ پوٗشِو۔ کران غنچۂ دل وا۔ اسمِ محمد مصطفیٰ۔ ساری ؤنِو نا صلوات پرن، صلوات۔ پٔرِو وۄنۍ۔ غنچہٕ دِلن پھۄلناوان نامِ محمد۔ در دلِ مسلم مقامِ مصطفیٰ۔ یہِ مسلمان چھُ تیٚلہِ مسلمان، ییٚلہِ أمۍ سٕنٛدِس دِلس منٛز چھُ مقامِ محمد مصطفیٰ۔ اگر ژٕ مقام اَتہِ کڑکھ، اَتہِ کیٛاہ چھُ؟ اَتہِ چھُنہٕ کِہیٖنۍ۔ در دلِ مسلم مقامِ مصطفیٰ۔ یوٚتام أمۍ سٕنٛدِس دِلس منٛز مقامِ مصطفیٰ صلی اللہ علیہ وآلہ وسلم چھُ، جاے دِژٕن تٔمِس جنابس پننہِ زندگی منٛز، پننِس دِلس منٛز۔ یہِ چھُ مسلم۔ کیٛازِ؟ آبروی ما، سون عزت زِ نامِ مصطفیٰ۔ اللهم صل على محمد۔ یہِ چھُ علامہ اقبال ونان راتھ۔ سٲنۍ مرثی نگارو کر چھُ ووٚنمُت؟ کٔرِو اندازٕ پانے۔ سٲنۍ مرثی نگار کیٛاہ چھِ؟ یِہٕنٛز نظر کۭژاہ وسیع چھِ۔ توے چھُس ضمناً تِمن عزیزن دِوان نا اشارٕ کہِ سرمایہِ کیٛاہ چھُ سانٮ۪ن کٲشرٮ۪ن مرثین منٛز۔ خدایا شفیعین مئی حضرت زہرا سلام اللہ علیہا، یِم مرثی صحیح پٲٹھۍ پرنُک سمجھنُک کر توفیق عطا۔ توے ووٚن یہِ کُلُن ؤنِو کرٛیکہِ ہُنٛد بیٚیہِ، بس امہِ پتہٕ چھِ زٕ گٔژھ نِشست تہٕ تیُتُے پتہٕ۔ دپُن بوٗزتا کران غنچۂ دل وا۔ بہٕ تھاوٕ وۄمید سٲری ونان اسمِ محمد۔ صلوات پرن، غنچہٕ دِلن پھۄلناوان اسمِ محمد۔ وۄنۍ ییٚمہِ ساتہٕ یہِ اسمِ مبارک ژٕ بر زبان ہیٚکھ، اتہِ کیٛاہ چھُ حُکم؟ یا ایھا الذین آمنوا صلوا علیہ وسلموا۔ اللهم صل علی محمد۔ وۄنۍ ییٚلہِ یہِ حُکُم ژٕ اَنکھ بجا، یعنی ژٕ کیٛاہ کرکھ؟ صلوات پرن۔ ییٚلہِ ژٕ صلوات پرکھ، اسمِ مبارک سۭتۍ چھِ غنچۂ دل فنا۔ صلوات پرنہٕ سۭتۍ کیٛاہ چھُ گژھان؟ روٗزِو تُہۍ تھوٚد پہم، یِہوٚے چھُنہ زیادٕ تھوٚد۔ تۄہہِ پٮ۪ٹھ ترٛاوٕ بہٕ صرف ترٛاوُن، مگر سُہ ترٛاوُن گژھِ تیُتھ گژھُن۔ کیٛاہ چھُ تۄہہِ وَنُن؟ گلزار ہو چھُ سپنان نارس گلزار۔ صلوات آ بڑِ۔ تۄہہِ کتہِ سُہ ہٮ۪کتھ؟ وۄنۍ کرٕ ہا بہٕ ڈلٕکۍ پٲٹھۍ واریاہ کتھٕ پانہٕ ؤنۍ، یِمو تھوٚو نا یہِ لایِو لٲگِتھ۔ اَسہِ چھُ پانہٕ ؤنۍ اکھ ماے اکھ، چھَنا؟ کیٛاہ کرو، یِم دِن نہٕ کتھ کرنہٕ کینٛہہ۔ پننہِ سلامتی باپتھ پٔرِو صلوات۔ نہ، برابر گوٚو نہٕ کینٛہہ۔ حالانکہ وزن گوٚو برابر، مگر ساروٕے مُژروو نہٕ تۄہہِ ٲس، سٲری مُژرِو۔ تہٕ لطافت یی، حضرت زہرا کٔرِو یِمن دہانن رٲچھ تہٕ رفاقت۔ چھُ امام جعفر صادق علیہ السلام فرماوان، یِمو دہانو سون ذکر چھُ جٲری گژھان، خدا چھُ تِمن دہانن جنتٕچہِ عطرٕ سۭتۍ معطر کران۔ مےٚ کیٛاہ چھُ باسان، أسۍ چھِ الفاظ دۄہراوان۔ امام فرمان ہے، یہِ چھُ جنتُک عطر دہانس۔ ییٚتہِ، ییٚلہِ ییٚتٮ۪تھ یُتھ حال آسہِ، جنتس منٛز کیٛاہ آسہِ؟ تَوَے چھُ ووٚنمُت، اہلِ بیتن ہٕنٛزِ مجلس یہِ ہسا چھُ جنت روئے زمینس پٮ۪ٹھ۔ یہِ چھِ جنتین ہٕنٛز محفل۔ خدایا شفیع چھِ حضرت زہرا۔ یہِ محفل دِن تِمنٕے محافلو منٛز قرار۔ ؤنِو سٲری، گلزار ہو۔ امہِ صلوات پرن چھُ سپنان نارس کٲفی۔ خدایا سون پرُن کٔرزِ قبوٗل۔ چھُ سپنان نارس گلزار ہو۔ اَمیُک مطلب گوٚو نہٕ فقط نارس گلزار، یعنی صلوات سۭتۍ چھُ ناممکن ممکن بنان۔ یہِ چھُ کمزور ارادن پۄختہٕ بناوان۔ یہِ چھِ صلوات شکست دلن ہُنٛد مرہم۔ خدایا سٲنۍ صلوات پرٕنۍ کٔرزِ قبوٗل۔ امہِ کہِ برکت أمِس مرحوٗم سُنٛد روح کٔرزِ پُرنوٗر۔ ترٛاوُن چھُ سہلٕے۔ چھُ سپنان نارس گلزار ہو۔ بیٚیہِ کیٛاہ چھُ گژھان؟ کٔڑِو مت۔ چھُ لگان خزان گۄنہٕ ہر خزان۔ دیٖنس بہار و دیٖنس۔ ہردس منٛز کِتھ کٔنۍ چھُ کُلٮ۪ن پٮ۪وان پن، ہا؟ یِتھے کٔنۍ ییٚمہِ ساتن یہِ مومن صلوات چھُ، أمۍ سٕنٛدۍ یِم گۄناہ تہِ چھِ ہٲرِتھ پٮ۪وان۔ کوٗتاہ بابرکت ذِکر چھُ یہِ، اللہم۔ بس۔ چھُ لگان گۄنہن خزان، دیٖنس بہارو۔ کتہِ کتہِ چھُ یہِ بہار؟ تلہٕ حض پھِرِو گٔژھ زٕ، مگر رژھِ ہنا پٔرِو سٲری، مزٕ پہن یی ہے۔ دپان بوٗزتو، اکھ صلواتہ پٔرِو۔ صلوات پرنٲومو امہِ مۄکھ، مےٚ باسان تھوٚد گوٚو، تُہۍ چھِو نہٕ وَنٲنی، اس لیے نرماو رژھِ ہنا۔ زٔمیٖنن تہٕ آسمانن، بیٚیہِ منٛز جنتن، زٔمیٖنن تہٕ عرشہِ کٮ۪ن گوشن صلوات سوزانو، عرشہِ۔ سوٗزِو تُہۍ تہِ۔ بیٚیہِ کَرٕ بہٕ، أمۍ کر ووٚن یہِ مضموٗن؟ پتہٕ کٔرٕن کتھ زٔمیٖنن تہٕ آسمانن ہٕنٛز۔ کینٛہہ ؤری گٔے، یِم زن خلا باز چھِ، ساینٹسٹ چھِ، یِم زن گژھان آسمانس پٮ۪ٹھ چھِ۔ اکھا آے، أمۍ کوٚر اسلام قبوٗل۔ مٲلۍ ووٚنُس، "اسے ووت وقتا یہوٗدۍ، ژٕ کیازِ اسلام کران قبوٗل؟" دوٚپنَس، "دۄہے ٲسٕس بہٕ ییٚمہِ کوچہِ نیران، بہٕ ٲسٕس یہِ اذان بوزان۔ بابا، ییٚلہِ بہٕ عرشس کھٔژٕس خلاہس منٛز، تتہِ تہِ گٔے یِہے آواز مےٚ کران۔" اچھا، اوترٕ کیٛاہ گوٚو؟ اوترُک چھُ وۄنۍ یادٕے۔ یُس اوترٕ خلا باز اوس، 400 میٖل ہیوٚر، سُہ چھُ دَپان، اَتہِ چھُ یِوان یُتھُے مےٚ اَتھِ صرف خانہ کعبہ۔ یعنی یہِ سانیو اِمامو چھُ تہِ ؤنِتھ تھوٚومُت، تہِ چھُ ساینس آز پروف کران۔ توے ووٚن ساینٹسٹو کہِ اگر نہٕ مُسلمان آوُر تھاوہن امیر المومنینس جنگن سۭتۍ، دُنیا وُچھِ ہے علمُک آگُر کتہِ چھُ۔ ہسا یِم چھِ تِم، یِم زن وٲرِث چھِ، یِمن یہِ سورُے حوالہٕ چھُ کوٚرمُت پرور۔ ہسا یِہنٛدسٕے دروازس پٮ۪ٹھ چھُ اَسہِ گژھُن۔ أتھی چھِ حقیٖقت میلان۔ خدایا شفیع چھِ حضرت زہرا سلام اللہ علیہا، اَسہِ سارنٕے اَمہِ کُے توفیٖق کر عطا۔ توے ووٚنُن، بوٗزتو، ؤنِو حض، زٔمیٖنن تہٕ آسمانن بیٚیہِ منٛز جنتن، زٔمیٖنن تہٕ عرشہِ کٮ۪ن گوشن صلوات سوزانو، عرشہِ زانو، یہِ چھُ حُکمِ پرور، بلکہِ اتھ حُکمس چھُ مفسرین رنگٕے الگ دِوان۔ سُہ رنگ کیٛاہ؟ دپان قرآنس منٛز چھُ خۄدایس حُکم دِوان، "اقیموا الصلاۃ"، نماز کٔرِو قٲیِم۔ وۄنۍ پرٛژھٕ بہٕ تۄہہِ، خۄدا چھُ ونان، "اقیموا الصلاۃ"، نماز کٔرِو، پانہٕ چھا نماز قٲیِم کران؟ ؤنِو جواب۔ نماز چھِ عبادت، خۄدا چھُ معبوٗد، تسٕنٛز چھِ یِوان عبادت کرنہٕ، سُہ چھُنہٕ عبادت کران۔ مگر اَسہِ چھُ وَنان اقیموا۔ مگر یہِ صلوات کۄس عبادت چھِ؟ پٔرِو آیت، ان اللہ۔ امہِ برونٛہہ کہِ خۄدا ونہِ ژےٚ تہٕ مےٚ صلوات پر، گۄڈٕ چھے ونان بہٕ چھُسے پران۔ نہ فقط بہٕ چھُسے پران، ان اللہ، بے شک چھُ خۄدا۔ بے شک۔ وٕچھِو پانے یہِ ذِکر کوتاہ عظیٖم چھُ۔ یی چھُکھ ان اللہ، بیٚیہِ کم؟ و ملائکتہ۔ کیٛاہ کران؟ یصلون، کس پٮ۪ٹھ؟ علی النبی۔ تمہِ پتہٕ گوٚو بۄن کُن اَسہِ، یا ایھا الذین آمنوا صلوا علیہ وسلموا تسلیما۔ تُہۍ پٔرِو درود تہِ، تُہۍ کٔرِو سلام تہِ۔ ڈاکٹر طاہر قادری ونان، درودس چھی ثواب میلان، سلام چھی جواب میلان۔ الہی پروردگارا، یِم اَسہِ ییٚتہِ درود پٔرۍ، یِم سٲنۍ درود پرٕنۍ کٔرۍزِ قبوٗل۔ امہِ کہِ برکت یِم ییٚتٮ۪تھ حاضریٖن، یِہِنٛدِ حاجات تھاو روا۔ مولا علی علیہ السلام فرمان، صلوات چھُ دعایہِ مستجاب، یعنی یُس پرِ، یہِ چھُ قبوٗل۔ کیٛازِ یہِ چھُ دپان انسان، خدایا، محمد و آلِ محمدن پٮ۪ٹھ سوز صلوات، رحمت۔ دپان یہِ چھُ قبوٗل۔ لہذا ییٚلہِ ژےٚ آسی شوق میون دعا گژھِ قبوٗل، گۄڈٕ تہِ ٲسۍ زِ اکھ صلوات پران، پتہٕ ٲسۍ زِ دعا منٛگان، پتہٕ ٲسۍ زِ ٲخرس بیٚیہِ صلوات پران۔ یہِ نشست پرو تہٕ تُہنٛز زحمت کرو تمام۔ وۄنۍ یِمن فکرِ چھُ تران زیادٕ پہم، تِم دیٖزیو دھیان اتھ نشستس۔ دوٚپُن، دَپہِ بُلبُل تیٚلہِ گُل پھوٚل۔ بُلبُل چھُ عاشق، کمن ہُنٛد؟ پوشن ہُنٛد۔ بُلبُل چھُ ونان، بہٕ ونے پوش کمہِ سۭتۍ پھوٚل؟ ؤنِو، نشو نما، لوٚبُن نشو نما۔ صلوات۔ بھائی صاحبا، پوشو لوٚب نشو نما، پھوٚلۍ۔ کمہِ سۭتۍ؟ ییٚلہِ پرِ سادٕ برگ تُہُنٛدُے ثنا، ہتہِ زیٚیہِ تُہُنٛد۔ اکھ پوش آسہِ، تتھ چھِ ونان صد برگ، تتھ چھِ آسان پنہٕ ؤتھٕر تِتھۍ، دپان زن چھِ ساس، زن چھِ ساس کھۄتہٕ تہِ زیادٕ۔ دوٚپُن، ییٚلہِ پرِ صد برگ، ہتہِ زیٚیہِ تُہُنٛدُے ثنا۔ چانہِ زیٚوِ چھِ یِوان تاہ بہ تاہ، ییٚلہِ ژٕ صلوات چھُکھ پران۔ پروردگارا، شفیع چھی محمد و آل محمد۔ امہِ ذِکرُک کر اَسہِ توفیٖق عطا۔ بس یِم ٲسۍ کینٛہہ مِصرٕ۔ خدا کٔرِن أمِس مرحوٗمس غریٖق بحرِ رحمت۔ بہٕ دَپہٕ ہا فیاض صٲبس، جاوید صٲبس، تۄہہِ رووُ مٲلۍ سُنٛد سایہِ، مگر مول ما اوسوٕ چھۄکہٕ لد؟ مٲلۍ سٕنٛز سۄ حالت ما وٕچھِو، یۄس حالت پیٚیہِ وٕچھِنۍ جناب زینب؟ خصوٗصاً امام حسن مجتبیٰ علیہ السلام فرمان، یِم چھِ زٕ چیٖز یِم نہٕ مےٚ مَشن۔ دۄنوَے وَنوٕ کِنہٕ اَکُے؟ دۄنوَے وَنوٕ۔ تِکیٛازِ کانٛہہ کانٛہہ ما دِیہِ اوٚش کَتھ۔ دوٚپُن، اَکھ مَشم یۄس مےٚ دٮ۪دِ لٲیِکھ چپال۔ بلکہِ تَمہِ کوچہِ کِنۍ اوس نہٕ مولا گژھنٕے۔ امام حسن مجتبیٰ اوس نہٕ گژھنٕے۔ اَتھ ٲسۍ وَنان کوچے بنی ہاشم۔ دَپان ٲسۍ، آغا، اَسہِ نہ حظ وٕچھُکھ نہٕ ژٕ اَمہِ کوچہِ گُزرٲنی۔ دوٚپُکھ، کیٛاہ گژھِ اَمہِ کوچہِ؟ مےٚ چھِ قیامت پٮ۪وان یاد، ییٚلہِ مےٚ دٮ۪دِ لویُکھ تَپَے۔ تہٕ بیٚیہِ کیٛاہ اوس دَپان مَشم نہٕ؟ ییٚلہِ بابہٕ اوٚنُم کوفہٕ مسجدِ منٛز، مےٚ چھُنہٕ زانٛہہ بابہٕ وٕچھمُت تٔکیہِ کران، مگر اَمہِ ضربہٕ سۭتۍ گرا اوس پٮ۪وان اَکہِ اَندٕ، گرا اوس پٮ۪وان بیٚیہِ اَندٕ۔ مگر تو پتہٕ تہِ کلام کران، بہٕ وَنہٕ یہِ کلام۔ ودان جناب زینبٕنۍ فِکر چھم نہ میانہِ پانہٕ۔ اکھ اوش پھیُرا مےٚ نہ گژھِ نہٕ زیادٕ، تُہۍ چھِو نا دِلہٕ وٲلۍ۔ اکھ اوش پھیُرا دِ۔ أمۍ ضربن چھُنہٕ حالٕے تھوٚومُت امیر المومنینس کانٛہہ۔ ہے، تُہۍ کٔرِو محسوٗس، ییٚلہِ یہِ حکیٖم اوٚن امام حسن مجتبیٰ ہن، دوٚپُس، "بابس کر علاج۔" حکیٖمن تھٲے اَتھٕ زٕ بنٛد، دوٚپُن، "انا للہ۔" ؤنِو حظ تُہۍ تہِ، "و انا۔" پَرُن گژھِ، اَمہِ سۭتۍ چھُ پَتہٕ پانَس تہِ اوٚش وَسان۔ امام حسن مجتبیٰ چھُ دَپان، "ژٕے دوٚپُے مےٚ بابس کر علاج، ژٕ کیٛاہ دِوان گوٲہی، مےٚ چھُ یتیٖم گژھُن؟ ژٕ کیٛاہ اعلان کران؟" جواب بوٗزِو وۄنۍ حکیٖمن کیٛاہ ووٚنُس۔ دوٚپُس، "اگر حظ ضرب آسہِ ہے، بہٕ کرٕ ہا علاج، مگر یہِ چھُنہٕ ضربٕے یوت کینٛہہ، اَتھ سۭتۍ چھُ زہر۔" أمۍ اوس اَتھ خنجرس تیوٗتاہ زہر دیُتمُت، اگر سٲرسٕے کوفس تہِ دِمہو، تیوٗتاہ اوس نہٕ اَتھ۔ لہذا ضرب چھُ اکھ، زہر چھُ بیٛاکھ۔ مگر امیر المومنین ودان، کیٛاہ ودان؟ تُہنٛزن دِلن ہٕنٛز چھم نہ پتہ۔ ودان زینب جلا گژھم۔ وۄنۍ مالیو پابندو زُو، ییٚتہِ حظ چھِم ہمسفر زوار تہِ۔ یِمو سُہ بیتِ علی چھُ وٕچھمُت، تِمن تہِ چھُ عالم۔ ؤنِو نا، یُتھ نہٕ کورِ میانہِ، یُتھ نہٕ کورِ۔ گرٕ گرٕ پھیرن۔ اے بابا دے زُو، راتھ گوٚو یہِ اعلان، یُس یہِ جناب زینبُن روزٕ چھُ، اتھ ٲسۍ مُتوٲلۍ دوزدار اوتام، مگر راتھ کوٚر یِمو اعلان، دوٚپُکھ، "نسا وۄنۍ نہٕ دوزدار مُتوٲلۍ کینٛہہ۔" دوٚپُکھ، "تیٚلہِ کُس؟" دوٚپُکھ، "اتہِ چھُ ظٲلِم اکھ، أمِس چھُ ناو ابو یزید۔" وۄنۍ بنووُکھ یِہوے مُتوٲلۍ جناب زینبنِس روزس۔ علماء کٔرۍ اتھ زٕ تعبیٖر، بہٕ وَنہٕ تۄہہِ دۄنوَے یِم تعبیٖر۔ دوٚپُکھ، یہِ ووتا کمال اوٚتتھ کہِ وۄنۍ کرِ یزید ناوکٕے رٲچھ اتھ قبرِ۔ اَمیُک مطلب گوٚو، یہِ چھِ جناب زینب سٕنٛدِ فتحٕچ نِشٲنی۔ دوٚپُکھ، نسا بیٛاکھ تعبیٖر ما چھُ؟ یہِ ما رجنایس تِتھے۔ یہِ ما رجنایس تِتھے کٔنۍ بیٚیہِ، یِتھ کٔنۍ تٔمۍ یزیدن رجنٲو جناب زینب۔ تعبیٖر چھُ تۄہے تام، مگر یُتُے یوت وَنو بہٕ، سۄ چھو تنہا وٕنکیٚس۔ جناب زینب چھو تنہا۔ تتھ شام کِس زندانس منٛز چھُ حضرت سکینہ۔ مولا چھُ ودان، ؤنِو نا، ودان۔ أمِس شام چھُ گژھُن میانہِ پاک۔ ہسا یہِ بے قرار گٔیِو، جناب زینب کے نام کٔرِو حرکت، یُتھ نہٕ کورِ۔ اے سُہ میون لٔگۍ نہٕ وَتھ وَدنَس۔ جناب زہرا روٗزنو رٲضی، آوارو ہو گژھنام آ۔ اگر کانٛہہ کورِ مول چھُ مجلِس منٛز، تس چھُ درٛے شیرِ خۄداے سٕنٛدِ، سُہ کَرِ ژۄلیل۔ باس یِہٕنٛزِ ویرِ قبرِ منٛز لرِ لرِ۔ تیٚلہِ بٔرِتھ روح۔ او خدایا، باس یِہٕنٛزِ ویرِ قبرِ منٛز لرِ لرِ۔ مٔرِتھ تہِ پیٚیَم روح۔ اکھ گرٕ بار۔ اَدٕ یُتُے ہے پَرو، یُتُے ہے پَرو، اَتھ چھا شک کانٛہہ؟ قبرِ منٛز آسہِ نا لرِ لرِ پھیران۔ اے جناب زینب آیَس برٛونٛہہ کَنہِ۔ دوٚپنَس، مےٚ وَن تہٕ زخمَس دگ ما چھے؟ مالِنیو۔ پرٛٲنۍ گژھن کوٗر۔ اے جناب زینبُن حال آزاد خدا۔ تُلِو باس۔ جناب زینبٕنۍ ویرِ قبرِ منٛز لرِ۔ مٔرِتھ پیٚیَم روح۔ بس، ژیر گژھِ نا۔ دَپان آز تہِ چھِ۔ ؤنِو اَکہِ لَٹہِ۔ ؤنِو اَکہِ لَٹہِ۔ اَے سُہ میون لٔگۍ نہٕ۔ کَتہِ اوس نصیٖبَس تۄہہِ سۭتۍ یہِ شَہہ؟ یہِ اوٚش اَکھ قطرہ دیُتمُت۔ اَکھ قطرہ دِیِو نا بیٚیہِ جناب زینب۔ اے خدایا، اے جناب زینب نِس روضس چھِ تنہٲیی۔ اَنہِ گَٹہِ چھِ، اَنہِ گَٹہِ چھِ تَتہِ۔ اَمہِ قبرِ منٛز آسہِ نا گژھان آز عباس وایو۔ اے شام یوٗتاہ وایو۔ نہ تَتہِ گژھان، نہ گژھان صدا۔ اے بابا، اے بابا، اے شام لیکھنا۔ آہ درد لو۔ چھا کورِ مول کانٛہہ؟ آ میٲنۍ فِکر تھٲیزِ مالہِ میون۔ بابا شام چھِ وَدٕ وَدَے۔ جناب زینبن چودھری أکِس أکِس کوٗشِش کٔرزِ ودنٕچ، مگر کمہِ ساتن اوس لرِ لرِ پھیران؟ کمہِ ساتن؟ کمہِ ساتن؟ ہے، ییٚلہِ آے امام حسین درٛاو، آواز گٔے محلن محلن۔ ہے بایا رس رس پکُن، ہے بایا رس رس پکُن۔ میون لال چھُے نا نظرِ تل۔ تیٚلہِ چودھری جناب زینب۔ دوٚپنس، اور کوٚت نیران چھُکھ بٲے؟ اے باوُش کوتاہ ؤنِو ووت سُہ۔ خدایا شفیع جناب زینب، یہِ سون ودُن کٔرزِ قبوٗل۔ یہِ مرحوٗم کٔرزن غریقِ بحرِ رحمت۔ اے بایا، کوٚت چھُکھ نیران؟ اے جناب زینب، ادٕ کیازِ نہٕ ؤنِو ودان ودان؟ ییٚمِس تہِ پٔرِو تُہۍ۔ ییٚلہِ جناب زینب درٛایس پتہٕ پتہٕ، شاید آسہِ ہس حضرت سکینہ تہِ تھپھ کٔرِتھ۔ اے بایا، اے کوٚت درٛاکھ، مےٚ ونتا، بہٕ کیٛاہ؟